السلام علیکم بچو۔ وٕنیُک تام پوٚر اَسہِ چیپٹر ہیٖٹَس منٛز، پوٚر اَسہِ پٔتمِس لیسنَس منٛز کلِنِکل تھرمومیٖٹر تہٕ بیٚیہِ پوٚر لیبارٹری تھرمومیٖٹر۔ تہٕ آز پَرو أسۍ ٹرانسفر آف ہیٖٹ، کہِ ہیٖٹ یُس چھُ سُہ کِتھ کٔنۍ چھُ ٹرانسفر گژھان۔ ہیٖٹ ٹرانسفر یُس چھُ، یہِ سمجھنہٕ خٲطرٕ چھِ اَسہِ کینٛہہ کَتھٕ گۄڈٕ بوزٕنۍ۔ ہیٖٹ ییٚلہِ ٹرانسفر چھُ گژھان، یہِ چھُ گژھان ہاٹر اوبجیکٹ، یعنی گرم اوبجیکٹ یُس آسہِ، تَمہِ پٮ۪ٹھ چھُ گژھان کولڈر اوبجیکٹس کُن۔ یعنی یُس چیٖز ہاٹ آسہِ، گرم آسہِ، تَمہِ پٮ۪ٹھ چھُ ہیٖٹ گژھان ٹرانسفر ٹُو کولڈر اوبجیکٹ، یُس سرد اوبجیکٹ آسہِ۔ ییٚلہِ وۄنۍ أسۍ ہاٹ اوبجیکٹ پٮ۪ٹھ ٹرانسفر ہیٖٹ چھِ گژھان کولڈر اوبجیکٹس تام، اکھ وقت چھُ واتان when both the objects will reach same temperature، یِم چھِ واتان أکسٕے ٹیمپریچرس پٮ۪ٹھ، ٹرانسفر آف ہیٖٹ چھِ رُکان۔ مثال پٲٹھۍ اگر أکِس 25 ڈگری سینٹی گریڈ چھُ ٹیمپریچر، ییٚلہِ بیٚکِس اوبجیکٹس منٛز یوکُن ہیٖٹ چھِ پکان، تَتھ تہِ گژھِ 25 ڈگری ٹیمپریچر، نو ہیٖٹ ٹرانسفر، پتہٕ چھِنہٕ ہیٖٹ گژھان ٹرانسفر کینٛہہ۔ گوٚو یہِ چھِ ہاٹر اوبجیکٹ پٮ۪ٹھ کولڈر اوبجیکٹ سُہ توٚتام پکان ہیٖٹ، یوٚتام اکھ اِکوِلِبرم کرٛییٹ گژھِ۔ وٕچھو أسۍ methods of transfer of heat، کہِ ہیٖٹ یُس چھُ، کٕم میتھڈ چھِ ییٚمہِ سۭتۍ ٹرانسفر چھُ گژھان۔ ترٛےٚ میتھڈ چھِ، کنڈکشن، کنویکشن تہٕ ریڈیشن۔ کنڈکشن چھُ گژھان سالِڈن منٛز، تہٕ کنویکشن چھُ گژھان لِکوِڈن تہٕ گیسن منٛز، تہٕ ریڈیشن یُس چھُ، یہِ چھُ گژھان، اَتھ چھُنہٕ کانٛہہ میٖڈیَم آسان ضوٚرَتھ کینٛہہ، یہِ چھُ کُنہِ تہِ میٖڈیَمَس منٛز ہٮ۪کان گٔژھِتھ۔ تہٕ یِم ترٛٮ۪نوَے چیٖز پَرو أسۍ الگ الگ۔ گۄڈٕ پَرو أسۍ کنڈکشن۔ تُہۍ کہِ کنڈکشن یُس چھُ، کنڈکشن چھُ مینلی سالِڈن منٛز گژھان۔ تہٕ کنڈکشن سمجھنٕچ کوٗشِش کرو۔ یہِ چھُ گژھان، کنڈکشن یُس چھُ گژھان، یہِ چھُ گژھان from one object, heat transfer from one object to another when two objects are in direct contact۔ یہِ چھُ گژھان تِژھ پٲرۍ یہِ ہیٖٹ ٹرانسفر، یہِ کنڈکشن گٔے، ییٚلہِ ہیٖٹ گژھِ ٹرانسفر اَکہِ اوبجیکٹ پٮ۪ٹھ بیٚکِس اوبجیکٹس، ییٚلہِ تِمن پانہٕ ؤنۍ ڈایریکٹ کنٹیکٹ آسہِ۔ بیٚیہِ from hotter part of an object to colder part، بیٚیہِ چھِ گژھان یہِ ہاٹر پارٹ پٮ۪ٹھ، یعنی گرم پارٹ پٮ۪ٹھ چھِ گژھان یہِ کولڈر پارٹس کُن یہِ ہیٖٹ ٹرانسفر۔ یعنی یہِ اگر چیٖز ہاٹ آسہِ، تَمہِ پٮ۪ٹھ چھِ پکان یہِ کولڈر پارٹ۔ تۄہہِ آسہِ ایگزامپل آسہِ تۄہہِ پَے، یِژھ پٲرۍ أسۍ گیسَس پٮ۪ٹھ کَرٲے چھِ تھاوان یا کانٛہہ بانہٕ چھِ تھاوان، ہیٖٹ ٹرانسفر چھِ گژھان تِژھ پٲرۍ گیسَس تہٕ اَتھ بانَس چھُ ڈایریکٹ کنٹیکٹ آسان۔ ییٚلہِ گیس تَل دَزان آسہِ، اَتھ چھُ ڈایریکٹ آسان بانَس سۭتۍ ٹچ۔ یہِ چھُ آسان ڈایریکٹ کنٹیکٹَس منٛز، ہیٖٹ ٹرانسفر گژھان by conduction from gas burner to that solid object، یُس بانہٕ یوٗٹٮ۪نسَل آسہِ تَتھ بانَس منٛز۔ یِتھَے کٔنۍ چھِ بیٛاکھ ایگزامپل، اَکھ راڈ اگر أسۍ ییٚمہِ پٲٹھۍ نِمو، یَتھ یِتھ کٔنۍ تھٲومٕژ چھِ دۄن سیرٮ۪ن درمیان اَکھ راڈ، تہٕ اَتھ لگاوو أسۍ ویکٕس پویِنٹَن پٮ۪ٹھ دوٗر دوٗر، موم اَنو، سُہ تھاووس لگٲیِتھ، تہٕ پَتہٕ کَرو أسۍ اَمیُک برٛونٛہِم پارٹ ہیٖٹ۔ یُتھ أسۍ ہیٖٹ کَرو، کینٛہہ ٹایم گژھِ، گۄڈٕ پیٚیہِ اَکھ ہیوٗ ویکٕس پیوٗنٛت ؤسِتھ، پَتہٕ پیٚیہِ دوٚیِم، پَتہٕ ترٛیٚیِم، پَتہٕ ژوٗرِم، یِتھَے کٔنۍ۔ اَمیُک مطلب گوٚو، ہیٖٹ چھِ ٹرانسفر گژھان فرٛام وَن اینٛڈ، یُس ہاٹر چھُ، ٹُو اَنَدر اینٛڈ، یُس کولڈر چھُ۔ پَکان چھِ ہیٖٹ اُکنُے برٛونٛہہ کُن۔ گوٚو، یہِ ہیٖٹ چھِ پَکان سیوٚدُے ہاٹر اینٛڈ پٮ۪ٹھ کولڈر اینٛڈَس کُن، تہٕ اَتھ چھِ وَنان کنڈکشن۔ تہٕ یہِ چھِ اَسہِ پَے لَگان یِتھ کٔنۍ، کیٛازِکہِ گۄڈٕ چھُ سُہ ویکٕس پٮ۪وان ؤسِتھ یُس شمعَس نزدیٖک آسہِ، تَمہِ پَتہٕ چھُ پٮ۪وان یُس دوٚیِم، پَتہٕ ترٛیٚیِم، پَتہٕ ژوٗرِم، پَتہٕ برابر پوٗنٛژِم۔ تہٕ یِتھ کٔنۍ چھِ ہیٖٹ پَکان لۄتہِ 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 أتھۍ کُن۔ تہٕ بیٚیہِ کینٛہہ ایگزامپل چھِ، یِژھ پٲرۍ أسۍ heat transfer from hot cup of tea to spoon، یِژھ پٲرۍ أسۍ چمچہٕ ڈُباوان چھِ چایہِ منٛز، چاے چھِ آسان گرم، چمچہٕ تہِ چھِ گژھان پانَے گرم، تَتہِ تہِ چھِ گژھان ہیٖٹ ٹرانسفر باے کنڈکشن۔ یِتھَے کٔنۍ یِژھ پٲرۍ أسۍ کانٛہہ بانہٕ چھِ تھاوان گیس بٔرنَرَس پٮ۪ٹھ، تہٕ سُہ چھِ ہیٖٹ گژھان transfer from gas burner to that object، تَتھ بانَس منٛز، تہٕ یہِ تہِ چھُ گژھان by conduction۔ Heat transfer from one part to another part when we cook food۔ یُس تہِ یوٗٹٮ۪نسَل آسان، یُس تہِ بانہٕ چھُ آسان، سُہ چھُ کران کنڈکشن سۭتۍ ٹرانسفر۔ تہٕ وۄنۍ وٕچھو أسۍ کنڈکٹٲرٕس کیٛاہ گٔے تہٕ اِنسُلیٹٲرٕس کیٛاہ۔ کیٛاہ گٔے؟ کَنڈَکٹَر چھُ سُہ مٹیٖریَل یُس allow heat to pass through them easily، یِمو مٔنٛزۍ آسٲنی سان ہیٖٹ آسہِ پَکان، تِمَن چھِ وَنان کَنڈَکٹٲرٕس۔ مِثال پٲٹھۍ ایلومینیم، آیرن تہٕ کاپَر، شِستٕر، کاپَر، ترٛام تہٕ مِس۔ اِنسُلیٹَر گوٚو یُس نہٕ پنٛنہِ مٔنٛزۍ ہیٖٹ دی پاس گژھنہٕ کینٛہہ، تِمَن چھِ وَنان پُوَر کَنڈَکٹٲرٕس یا چھِ وَنان اِنسُلیٹٲرٕس۔ مِثال پٲٹھۍ وُڈ چھُ، پلاسٹِک چھُ، اِیر چھُ، واٹَر چھُ، رَبَر چھُ، یِمو مٔنٛزۍ چھِنہٕ گژھان ہیٖٹ ٹرٛانسفَر کینٛہہ۔ تہٕ کَنڈَکٹٲرٕس تہٕ اِنسُلیٹٲرٕس چھِ بَڑٕ ضروٗری سانہِ ڈے ٹُو ڈے لایفہِ منٛز۔ اگر أسۍ وٕچھو کینٛہہ چیٖز، مِثال پٲٹھۍ تُہۍ چھِو وٕچھان یُس ہاٹ آیرن پرٛٮ۪س چھِ آسان، یُس پرٛٮ۪س چھِ آسان، ییٚمہِ سۭتۍ أسۍ پَلوَن پرٛٮ۪س چھِ کَران، تَتھ چھِ آسان پیٚٹھِم پارٹ یَتھ أسۍ تھَپھ چھِ کَران، سُہ چھُ آسان پلاسٹِکُک بَنیومُت۔ یہِ چھُ آسان اَمہِ موٗجوٗب پلاسٹِکُک بَنیومُت تاکہِ یُس اَمیُک بٔنِم پارٹ چھُ، یِژ پٲرۍ یہِ گرمان چھُ، یہِ ہیٖٹ ہیٚکہِ باے کَنڈَکشَن ٹرٛانسفَر گٔژھِتھ ہیٚرمہِ باڈی منٛز۔ اگر یہِ تہِ آسہِ ہے میٹلٕچ، اَسہِ یُتھُے اَتھ تھَپھ کَرو، اَسہِ لَزِ اَتھٕ، مگر چوٗنٛکہِ یہِ چھُ پلاسٹِک، چھُ اِنسُلیٹَر، پلاسٹِک چھُنہٕ ہیٖٹ دِوان ٹرٛانسفَر کَرنہٕ، یہِ چھُ سرد روزان، أسۍ چھِ اَتھ تھَپھ ہٮ۪کان بَڑٕ اَصٕل پٲٹھۍ کٔرِتھ تہٕ أسۍ چھِ ہٮ۪کان یہِ پرٛٮ۪س کٔرِتھ۔ یِتھَے کٔنۍ یُس فرٛایِنٛگ پین چھُ آسان، یہِ چھِ آسان ایلومینیَمٕچ، سٹیٖلٕچ ہیٚکہِ ٲسِتھ۔ اَتھ چھِ آسان پٔتۍ کِنۍ یُس ہینٛڈل چھُ آسان، یہِ چھِ آسان پلاسٹِکٕچ، پلاسٹِک ہینٛڈل چھِ اَتھ آسان۔ یہِ پلاسٹِک چھُس اِنسُلیٹَر۔ یِژ پٲرۍ أسۍ بانہٕ تھاوان چھِ گیسَس پٮ۪ٹھ، اَتھ یُس برٛونٛہِم، یُس یہِ ایلومینیَمُک یا سٹیٖلُک بَنیومُت چھُ آسان یا ترٛامُک کاپرُک چھُ آسان بَنیومُت، اَتھ منٛز چوٗنٛکہِ غذا آسان رَنُن، اَتہِ چھِ اَسہِ ہیٖٹ ضوٚرَتھ۔ تہٕ یہِ ہیٖٹ ہیٚکہِ ہینٛڈلہِ کُن ٹرٛانسفَر گٔژھِتھ، اَتہِ چھُ اَتھ ہینٛڈلہِ آسان پلاسٹِک لٲگِتھ، أسۍ چھِ ہٮ۪کان اَصٕل پٲٹھۍ اَتھ تھَپھ کٔرِتھ، اَسہِ چھُنہٕ اَتھٕ وغیرہ دَزان کینٛہہ۔ کُنہِ ساتہٕ چھُ کُنہِ بانَس آسان یہِ وُڈنُک تہِ، یعنی لٔکرِ ہُنٛد تہِ۔ یِتھَے کٔنۍ چھِ یِم اَسہِ چَمچہٕ چھِ آسان، کینٛہہ چونٛچہِ چھِ آسان، یِم رَننہٕ خٲطرٕ اِستعمال أسۍ کَران چھِ، تِمَن تہِ چھِ آسان وُڈٕن یا پلاسٹِک ہینٛڈل، تاکہِ یِژ پٲرۍ أسۍ تِمَن تھَپھ کَرو، تِم آسَن کُنہِ تٔتِس بانَس منٛز، تِمو مٔنٛزۍ گژھِ نہٕ ہیٖٹ ٹرٛانسفَر کینٛہہ، تِم چھِ اِنسُلیٹَر، تہٕ یِتھ کٔنۍ چھِ سٲنۍ اَتھٕ تِژ پٲرۍ بَچان۔ گوٚو، اِنسُلیٹٲرٕس چھِ اِستعمال یِوان کَرنہٕ واریاہَن چیٖزَن منٛز، تاکہِ أسۍ بَچو، یُس ہیٖٹ چھِ، یہِ ہیٚکہِ نہٕ سٲنِس اَتھَس نۄقصان واتنٲیِتھ کینٛہہ۔ وۄنۍ چھُ بیٛاکھ اَکھ طریٖقہٕ ہیٖٹ ٹرٛانسفَرُک، سُہ گٔے کَنوٮ۪کشَن۔ کَنوٮ۪کشَن چھِ گژھان لِکوِڈَن منٛز تہٕ بیٚیہِ گیسَن منٛز۔ تہٕ اَکھ کَتھ چھُ تۄہہِ گۄڈٕنٮ۪تھٕے یاد تھاوٕنۍ، لِکوِڈٕس یا گیس یِم چھِ آسان، یِمَن ییٚلہِ ہیٖٹ چھِ کَران، یِم چھِ ایٚکٕسپینٛڈ گژھان، یعنی یا چھِ یِم چھِ ایٚکٕسپینٛڈ گژھان، یعنی یِم چھِ بَنان لوٚتۍ تہٕ کھَسان چھِ ہیوٚر۔ اَمِکۍ مالیکیوٗلٕز، یعنی لِکوِڈَن تہٕ گیسَن ہٕنٛدۍ مالیکیوٗل ییٚلہِ ہیٖٹ چھِ کَران، تِم چھِ ایٚکٕسپینٛڈ گژھان تہٕ بَنان چھِ لوٚتۍ، کھَسان چھِ ہیوٚر۔ تہٕ یہِ چھُ تمامَن لِکوِڈَن منٛز، یُس تہِ لِکوِڈ ییٚلہِ تَتھ ہیٖٹ کَران چھِ، تَمِکۍ مالیکیوٗلٕز چھِ ایٚکٕسپینٛڈ گژھان، تِم چھِ گژھان لوٚتۍ بَنان، لایٹَر گژھان اینڈ رایز اَپ، تِم چھِ کھَسان ہیوٚر۔ یِتھَے کٔنۍ چھُ ہاٹ اَیَر یُس چھُ آسان، ہاٹ واٹَر یُس آسان چھُ، یہِ چھُ ییٚلہِ اَتھ ہیٖٹ چھِ کَران، یہِ چھُ کھَسان ہیوٚر۔ تہٕ کولڈ واٹَر یُس چھُ، یہِ چھُ آسان ہیوِیَر، یہِ چھُ وَسان بۄن۔ تَوَے یُس اَسہِ ایٚکٕسپیرِمٮ۪نٛٹ یَتَتھ چھُ، اَکھ گیس بٔرنَر یُس چھُ، اَتھ گیس بٔرنَرَس پٮ۪ٹھ چھِ اَسہِ اَکھ فلاسک اَکھ نِمٕژ، تَتھ منٛز چھُ اَسہِ واٹَر ترٛوومُت۔ ییٚلہِ أسۍ یہِ تَلہٕ ہیٖٹ چھِ کَران، اَتھ ییٚلہِ ہیٖٹ ٹرٛانسفَر چھِ گژھان، ہیٖٹ ٹرٛانسفَر چھِ گژھان اَمہِ فٕلیم سیٚزر ہیٚرِ کَنۍ، یِم تہِ مالیکیوٗلٕز اَتہِ واٹرٕکۍ آسَن، یِم چھِ گژھان گرم۔ ییٚلہِ یِم گرم گٔے، یِم مالیکیوٗلٕز چھِ گرم گٔژھِتھ گژھان ایٚکٕسپینٛڈ تہٕ بَنان چھِ لوٚتۍ تہٕ کھَسان چھِ اَمی سیٚزر ہیوٚر، واتان چھِ ٹاپَس پٮ۪ٹھ۔ تہٕ سایڈَس چھِ چوٗنٛکہِ آسان مالیکیوٗلٕز یِم واٹرٕکۍ چھِ آسان، یِم چھِ آسان واریاہ گوٚبۍ، چوٗنٛکہِ مےٚ ووٚن گوٚبۍ مالیکیوٗلٕز وَسان بۄن، چوٗنٛکہِ یِمَن چھِ ڈٮ۪نسِٹی تہِ زیادٕ آسان، یِم وَسان بۄن، رَٹان سُہ جاے یَتَتھ یِم مالیکیوٗلٕز یِم لوٚتۍ ٲسۍ، یِم کھٔتۍ ہیوٚر، یِہِنٛز جاے چھِ رَٹان۔ تہٕ پَتہٕ ییٚلہِ یِم گرم گژھن، یِم کھَسان ہیوٚر، نٔے مالیکیوٗلٕز رَٹان اَمِچ جاے۔ سیم چیٖز چھِ گژھان ہیپَن، یِتھَے کٔنۍ چھُ گژھان، یِتھَے کٔنۍ چھُ یہِ گژھان، ییٖتِس کالَس یہِ سورُے واٹَر، سٲری واٹَر مالیکیوٗلٕز گرم چھُ گژھان۔ تہٕ ہر کانٛہہ لایَر چھُ اَتھ جمع گژھان بۄنہٕ کَنہِ، یُس پٮ۪ٹھٕ ؤژھ کولڈ لایَر، یعنی سرد مالیکیوٗل، تِم چھِ کھسان ہیوٚر۔ یہِ سَمجھنہٕ خٲطرٕ وَنہٕ بہٕ اَکہِ لَٹہِ بیٚیہِ۔ ہاٹ مالیکیوٗلٕز چھِ ہیوٚر کھسان، کولڈ مالیکیوٗلٕز چھِ سایڈو وَسان بۄن، رَٹان چھِ اَمِچ جاے۔ اَتہِ ییٚلہِ یِم بیٚیہِ گرم چھِ گژھان، یِم چھِ کھسان بیٚیہِ ہیوٚر، رایز کران اَپ، تہٕ اَتہِ چھِ یِم ہیٚرِم جاے رَٹان، یَتَتھ یِم کولڈ مالیکیوٗلٕز ٲسۍ۔ تہٕ سیم تھِنٛگ چھِ گژھان، ییٚلہِ بۄنِم گژھان چھِ گرم، یِم چھِ ہیوٚر کھسان، یہِ چھِ روزان لگاتار گژھان۔ اَتھ ٹرٛانسفَر آف ہیٖٹ یُس چھِ، یَتھ منٛز، اَتھ چھِ وَنان أسۍ، یہِ ہسا گٔے کَنوٮ۪کشَن۔ تہٕ لِکوِڈَن یا گیسَن منٛز چھِ ہیٖٹ یِتھَے کٔنۍ ٹرٛانسفَر گژھان، یہِ چھِ مالیکیوٗلَن منٛز ٹرٛانسفَر گژھان، مالیکیوٗل چھِ ہیوٚر کھسان۔ اگر تُہۍ شمع آسہِ یِتھ کٔنۍ وٕچھمُت، أسۍ چھِ شمعس ہمیشہِ ییٚلہِ اگر أسۍ اَتھٕ تھاوو سایڈَس، اَسہِ چھِنہٕ لَگان گرم یہِ کینٛہہ۔ البتہ ییٚلہِ أسۍ ہیٚرِ کَنۍ چھِ اَتھ رَٹان ہیٚرِ کَنۍ، اَتَتھ چھِ گژھان کٲم، اَسہِ چھُ یہِ واریاہ گرم لَگان، أسۍ چھِنہٕ ہٮ۪کان یہِ برداشت کٔرِتھ کینٛہہ۔ یَتہٕ ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ یہِ ہسا چھِ کَنڈَکشَن سۭتۍ اور واتان ہیٖٹ، ییٚلہِ کہِ زَن یِمَن چھُنہٕ کَنٹیکٹ کٕہٕنۍ۔ تیٚلہِ کیٛاہ چھُ اَتہِ گژھان؟ اَصٕل چھُ اَیَر یُس آسان چھُ اَتھ فلیمَس پٮ۪ٹھ کَنۍ، یُس اَیَر چھُ آسان، ڈیوٗ ٹُو کَنوٮ۪کشَن یُس چھُ، یہِ چھُ گژھان گرم، یہِ چھُ کھسان ہیوٚر، تہٕ ہیٚرِم یُس اَیَر چھُ آسان، سُہ چھُ سایڈَس وَسان بۄن، پَتہٕ چھُ سُہ گژھان گرم، کھسان ہیوٚر۔ تَوَے چھُ سون اَتھٕ یُس چھُ، یہِ چھُ کَران، یہِ چھُ گرم کَران زبردست پٲٹھۍ محسوٗس ہیٚرِ کَنۍ، نہ کہِ سایڈَس۔ شمع چھِ أسۍ عام پٲٹھۍ اَتھٕ تھاوان سایڈَس، تِژھ پٲٹھۍ چھُنہٕ گرم لَگان کینٛہہ۔ البتہ ییٚلہِ أسۍ پٮ۪ٹھٕ چھِ یہِ تھاوان، زبردست گرم چھُ لَگان، کیٛازِکہِ ہیٖٹ چھُ ٹرٛانَسفَر اَتھ گژھان باے کَنوٮ۪کشَن۔ یِم مالیکیوٗلٕز سَراوُنٛڈ چھِ آسان فلیمَس، تِم چھِ سیوٚدُے کھسان ہیوٚر، تِم چھِ گرم آسان، کیٛازِ لایٹَر آسان، تِم چھِ کھسان ہیوٚر۔ سیم میکَنِزٕم چھُ ہاٹ اَیَر بَلوٗنَس منٛز۔ ہاٹ اَیَر بَلوٗن چھُ ہواہَس منٛز وُڑان۔ چوٗنٛکہِ اَتھ ہاٹ اَیَر بَلوٗنَس چھُ اَکھ میکَنِزٕم آسان بۄنہٕ کَنۍ، یُس یہِ باسکٮ۪ٹ آسان چھُ بَنٲیِتھ، اَتنَس چھُ آسان اَکھ کینٛہہ چیٖز یِمو تھوٚومُت، گیس اَکھ آسان تھوٚومُت، یُس دَزان چھُ، یُس أنٛدرِم ہوا بیلوٗنَس منٛز ہوا چھُ، تَتھ چھُ گرماوان۔ ییٚلہِ سُہ گرمان چھُ، چوٗنٛکہِ ہاٹ اَیَر چھُ آسان لوٚت، یہِ چھُ کھسان ہیوٚر۔ یِتھ کٔنۍ چھُ یہِ بیلوٗن روزان ہواہَس منٛز فلاے کران۔ تہٕ یِتھ کٔنۍ چھُ، أسۍ وَنو کہِ سالِڈَن منٛز چھِ گژھان ہیٖٹ ٹرٛانَسفَر باے، یِتھ کٔنۍ وَنو أسۍ کہِ سالِڈَن منٛز چھِ ہیٖٹ ٹرٛانَسفَر گژھان باے کَنڈَکشَن، لِکوِڈَن منٛز چھِ گژھان باے کَنوٮ۪کشَن، لِکوِڈَن تہٕ گیسَن منٛز۔ تہٕ ریڈیشنَس مُتعلِق پَرو أسۍ اِنشاء اللہ بیٚکِس لیکچَرَس منٛز۔ السلام علیکم۔